وَسُجُودُ عَلَى الْأَعْدَاءِ سَبْعَةٌ. پَتہٕ گوٚو سَتَن أڈجَن پٮ۪ٹھ سجدٕ کَرُن. کٔژَن أڈجَن پٮ۪ٹھ؟ سَتَن أڈجَن پٮ۪ٹھ چھُ سجدٕ کَرُن. سَتھ أڈجہِ کیٛاہ چھِ؟ ڈٮ۪کہٕ تہٕ نَس گٔے اَکھ أڈِج, یہِ چھِ کُنی, بیٚیہِ اَتھٕ زٕ, بیٚیہِ کوٚٹھۍ, بیٚیہِ کھۄر زٕ. أڈۍ چھِنہٕ تھاوان نَس ہیوٚرُے تھاوان, نہ نہ سُہ چھُنہٕ تھاوُن. أڈۍ ترٛاوان نَسٕے یوت, ڈٮ۪کہٕ تھاوان ہیوٚر, نہ بیٚیہِ گژھِ یہِ سجدَس منٛز گژھن یِم ٹھٔہرٕنۍ, ییٚکیٛاہ یُتھُے چھُنہ یا پوٚتھُر چھُ, کَنٛدَن کَرِ لیف آسہِ, پھَمہٕ دار لیف آسہِ اَصٕل, اَتھ پٮ۪ٹھ کَرِ سجدٕ. یہِ چھُنہٕ سجدٕ کِہیٖنۍ, أمِس چھِ نٮ۪ماز نٔو پَرٕنۍ, ٹھیٖک چھا؟ أمِس چھِ نٮ۪ماز نٔو پَرٕنۍ. مےٚ چھِنہ گَرِکۍ خانٛدارٮ۪ن میٲنۍ نہ, سُہ اوس اوترٕ پَران نٮ۪ماز, تَتہِ اوس یَپٲرۍ جاے آوُر, تٔمِس کَتٮ۪ن لٔجمٕژ نٮ۪ماز, أمِس لیف پیٚترٲومٕژ جایہِ نٮ۪ماز تہٕ تٔمۍ ٲس پٔرمٕژ, تٔمِس شاید ژور رکعت مۄکلایمٕژ. بہٕ ژاس ہیوٚر, وۄنۍ چھِ ژۄپٲرۍ تٔتھی نٮ۪ماز, ووٚنُن اوٚنمَس یہِ گٔے دۄہراوٕنۍ, یہِ گٔے باطل سٲرٕے, یہِ گژھِ سجدٕ. سجدَس منٛز گژھِ کَلہٕ ٹھٔہرُن. اگر کانٛہہ ترٛکٕر چھِنہ آسان, سپرِنٛگ بیلَنٕس چھُ چھُنہ, اگر تَتھ منٛز تھایہِ کَلہٕ, سُہ ما چھُ ٹھٔہران تَتھ منٛز کِہیٖنۍ, چھُنہ یی آسان گژھان, تٔمِس آو نہٕ سجدٕ. اگر نہٕ کانٛہہ سجدٕ آسہِ ہٮ۪کان کٔرِتھ, یہِ والہِ اوٚتَن تانۍ کَلہٕ پٔتھرِس سۭتۍ مہ لٲگِتھ, یُس آسہِ زَن دانہٕ درٛامُت ڈٮ۪کَس, پھٮ۪پھور آسہِ درٛامُت فار اٮ۪کزامپٕل, یہِ والہِ برابر اوٚتَن تانۍ کَلہٕ تہٕ پَتہٕ لاگہِ نہٕ یَتھ سۭتۍ, چھُنہ یعنی اَسہِ کیٛاہ چھُ گوٚمُت عادت, أمِس چھُ تھوڑا کَلَس لَگان, یہِ چھُ پَران کُرسی پٮ۪ٹھ نٮ۪ماز. نہ یہِ ووٚن مےٚ اوترٕ تہِ تۄہہِ, ہا ییٖژاہ ہن یہِ ہیٚکہِ کٔرِتھ, ییٖژاہ ہن چھِ أمِس کیٛاہ کَرٕنۍ, مطلب اگر یہِ کھۄر تہِ چھُ ہٮ۪کان لٲگِتھ, کوٚٹھۍ تہِ چھُ ہٮ۪کان لٲگِتھ, اَتھ تہِ چھُ ہٮ۪کان لٲگِتھ, وۄنۍ چھُنہٕ یہِ کَلہٕ ہٮ۪کان زٔمیٖنَس سۭتۍ لٲگِتھ, یہِ لاگہِ نہ باقٕے سٲری تان, پَتہٕ تھایہِ کَلہٕ تھوڑا ہیوٚر پَہَم, ییٖژاہ ہن یہِ ہٮ۪کان چھُ وٲلِتھ. کانٛہہ زَن تھایہِ برونٛٹھ کَنہِ تٔکی کھڑا, کیٛاہ تھایہِ تٔکی یا ٹیبٕل کانٛہہ تھایہِ ہیوٚر پَہَم, وۄنۍ یوٚتَن تانۍ چھُس بہٕ ہٮ۪کان, بہٕ کَرٕ اَتھ ٹیبلَس پٮ۪ٹھ, نہ تہِ چھُنہٕ کَرُن, سُہ چھُ تھاوُن ٹیبٕل ہوکُن, یوٚتَن تانۍ یہِ کَلہٕ ہیٚکہِ ؤلِتھ, ییٖژاہ ہن والی. سَمجھ چھےٚ یِوان؟ یہِ تھٲیزیو یاد, نَتہٕ چھِ نٮ۪ماز باطل گژھان.